ییٚلہِ تہِ أسۍ کانٛہہ عمل کرو، اتھ اندر گژھِ اَسہِ اکوے چیٖز آسُن۔ أسۍ چھِنہٕ رٲضۍ کران ذاتِ پاکہِ حضرت اللہ، أسۍ چھِ تسٕنٛدے خوشنوٗدی خٲطرٕ، رضامندی خٲطرٕ یہِ حج کران۔ لہذا ییٚمہِ ساتہٕ أسۍ یہِ اخلاص آسو تھاوان، سانہِ عملہِ چھِ قبولیت بارگاہ الہیس اندر۔ تۄہہِ سارنٕے ماجن، کورٮ۪ن، بُزرگن، جوانن نِش چھِ اَسہِ یِہے اُمید، أسۍ چھِنہٕ ہمساین ہاونہٕ خٲطرٕ کینٛہہ، أسۍ چھِنہٕ رشتہٕ دارن ہاونہٕ خٲطرٕ کینٛہہ، أسۍ چھِنہٕ امہِ خٲطرٕ کینٛہہ کہِ پگاہ گژھِ سٲنِس ناوس سۭتۍ یُن لیکھنہٕ حاجی عبدالسلام، حاجی محمد شعبان، حاجی عبدالرحمان۔ أسۍ چھِ امہِ خٲطرٕ، اسہِ چھِ زندگی اندر نشیب و فراز آمٕتۍ پیش، اسہِ چھِ زندگی اندر سہو خطا گٔمٕتۍ۔ اسہِ چھُ وننہٕ آمُت، من حج، ییٚمۍ حج کوٚر، فلم یفسق، ییٚمۍ نہٕ تتھ اندر فسق و فجور کوٚر، ولا رفث، ییٚمۍ نہٕ تتھ اندر بیہودگی کٔر، تٔمِس چھُ وعدٕ، رجع کیوم ولدت، سُہ چھُ واپس یِوان تیُتھُے زن چھُس پروردگار امے ساتہٕ ماجہِ نِش تولد کران، تِتھے پٲٹھۍ چھُس گۄنہو نِش پاک و صاف کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أسۍ چھِ پننٮ۪ن گۄنہن مغفرت ژھانڈنہِ گژھان تور، بیٚیہِ رُکنِ اسلامس عملی جامہٕ پہناونہِ گژھان تور۔ اسہِ تہِ چھُ اللہ تعالیٰ کران تِمن اندر شٲمِل، یِمن وننہٕ آو، ادخلوا فی السلم کافة، پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر دٲخل۔ اسلام چھُ پانٛژن چیٖزن ہُنٛد مجموعہ، تِمن اندر چھُ حج بیت اللہ تہِ اکھ۔ ییٚمِس رۄبن یہِ طاقت آسہِ کوٚرمُت عطا، تٔمِس پزِ یہِ رُکُن تہِ نکھٕ والُن۔ یُہُس کٔرِو تُہۍ امہِ خٲطرٕ رۄبِ کائناتن منتخب۔ یہِ چھُنہٕ پنُن انتخاب، یہِ چھُ انتخاب کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ سارنٕے ہٕنٛدِ خٲطرٕ تھٲیزیو پننٮ۪ن دُعاہن اندر گنجٲیش۔ اجتمٲعی دُعا چھُ زیادٕ قبوٗل کران پروردگار۔ ییٚتہِ تُہۍ صفا مروہس پٮ۪ٹھ کعبۃ اللہس کُن رویہِ شریف کرنہٕ پتہٕ پننہِ عیال خٲطرٕ دُعا منٛگِو، تتہِ منٛگزیو سارے ملت خٲطرٕ دُعا انشاءاللہ، سارے اُمت خٲطرٕ دُعا انشاءاللہ۔ یِم بے اولاد تِہنٛدِ خٲطرٕ، یِم قرض دار تِہنٛدِ خٲطرٕ، یِم بیمار تِہنٛدِ خٲطرٕ، یِم ہمو تہٕ غمو ژٔٹمٕتۍ تِہنٛدِ خٲطرٕ۔ وقال النبي صلى الله عليه وسلم: وفد الله ثلاثة: الغازي والحاج والمعتمر، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الہی آسہِ نا ساتے اجابت، مکس کُن نیرہا بہرِ زیارت۔ الہی آسہِ نا ساتے اجابت، مکس کُن نیرہا بہرِ زیارت۔ أچھن شہجار میلم تور وٲتِتھ، دِلٕچ دُبراے ژلہم ہجر ڈیٖشِتھ۔ أچھن شیہجار میلٮ۪م تور وٲتِتھ، دِلٕچ دُبراے ژلہم ہجر ڈیٖشِتھ۔ چھُ حجُک فرض پوٗنٛژِم رُکنِ اسلام، خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ چھُ حجُک فرض پوٗنٛژِم رُکنِ اسلام، خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ خۄدا اتھ رُکنِ پاکس پوشنٲوِن، پنُن اتھ پٮ۪ٹھ برابر ساتھ تھٲوِن۔ خۄدا اتھ رُکنِ پاکس پوشنٲوِن، پنُن اتھ پٮ۪ٹھ برابر ساتھ تھٲوِن۔ اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ درود و رحمت، درود و عظمت، درود و سلام۔ أسۍ چھِ پننِس مہمان خصوصی برادرم محترم ڈاکٹر مبشر احسن وانی المدنی حفظہ اللہس اہلاً و سہلاً و مرحبا پیش کران۔ اور یِم عظیم مہمان اسہِ جامع اہل حدیث شیر باغ کِس دوٚیمِس منزلس اندر زائرینن یا زائراتن ہٕنٛدِس صورتس اندر وٕنکیٚنس سٲنِس نادس لبیک کٔرِتھ ییٚتھٮ۪نس حجٕچ تربیت حٲصِل کرنہٕ خٲطرٕ چھِ جمع سپٕدمٕتۍ، یِمن سارنٕے مہمانانِ گرامیَن، سارنٕے عظیم تہٕ خوش قسمت مسلمانن چھِ ضلعی جمعیت اسلام آباد پننیو عظیم الفاظو سۭتۍ ییٚمہِ لحاظ استقبال کرنس منٛز پنٕنۍ خوشی، مسرت تہٕ شادمٲنی پیش کران۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، وفد اللہ ثلاثة۔ اللہ تعالیٰ سٕنٛدۍ وفد چھِ ترٛیٚیہِ قٕسمٕکۍ لوٗکھ، یِم اللہ تعالیٰ ہن بُلٲے، یِمو اللہ تعالیٰ سٕنٛدِس نادس لبیک کٔرِتھ پنُن پان دیُت وفادار و وفا شعار پیش کٔرِتھ۔ تُہۍ چھِو تتھ نادس گٔمٕتۍ جواب دِوان، یُس ناد خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامن دیُت، بإذن اللہ۔ لوٗکو، ییٚمہِ گرُک حج کوٚر تۄہہِ پٮ۪ٹھ فرض ربِ کائناتن۔ اگرچہ تِمو ونیاے سٲنۍ آواز چھِ کنفین محدود، مگر تِمن آو وننہٕ، تُہۍ دِیِو آواز، اتھ آوازِ لُکن تام واتناون وول چھُ پروردگار۔ یِمن تقدیرس اندر ییٚمہِ گرٕچ زیارت آسہِ تھٲومٕژ ربِ کائناتن، تِم دِن اتھ آلوس جواب لبیک ونان ونان۔ لہذا ییٚلہِ تُہۍ اللہ تعالیٰ ہن امہِ خٲطرٕ گٲرِو، تُہۍ چھِو سٲنۍ عظیم مہمان۔ البتہ أسۍ کرو اکٲے گُزٲرِش۔ تِمو فرمو، خذوا عنی مناسککم، اے میانیو امتیو، یِمن اللہ تعالیٰ حج کرنٕچ سعادت دیو، یِم نہٕ یُہُس وٲتۍ، رب العالمین واتنٲیِن سارنٕے مرد و مستوراتن، سارنٕے سانٮ۪ن احباب و اقاربن، سٲرسٕے امت مسلمہس کرنٲیِن امہِ گرٕچ زیارت پروردگار۔ یہِ رُکُن نکھٕ والنُک کردار، رفتار، طاقت، فضیلت تہٕ عظمت کٔرنکھ عطا رب کائنات۔ یُہُس گٲرِوٕ تُہۍ ربن، یُہُس کٔروٕ تۄہہِ یہِ سعادت رب کائناتن نصیب۔ أسۍ منٛگہو تُہنٛدِ بدل رب کائناتس، سفر بنٲونِو سہل تہٕ آسان، حج بنٲونِو حج مبرور، یِم ہم غم پریشٲنی ہٮ۪تھ گٔژھِو، تِمن نِش کٔرنِو آزاد پروردگار۔ رب العالمین تھٲونِو خۄش تہٕ خوشحال۔ رب العالمین أننِو واپس تیُتھُے، رجع کیوم ولدت، واپس یِیِو تِتھی زن ٲسِو ماجہِ زامٕتۍ، تِتھے پٲٹھۍ کٔرنِو گۄنہو نِش پاک و صاف پروردگار۔ أسۍ چھِو تۄہہِ یتھ جامع اہل حدیثس اندر ییٚمہِ لحاظ تہِ استقبال کران۔ فرمووُکھ، یِم حٲج صٲب تہٕ عمرہ کرن وٲلۍ چھِو اللہ تعالیٰ سٕنٛدۍ مہمان، یِمو کوٚر رب العالمین سُنٛد ناد قبول۔ وۄنۍ بٔنۍزیو خوب منگن وٲلۍ، خوب دعا کرن وٲلۍ بارگاہ الہیس اندر۔ ییٚتہِ پننہِ عیال خٲطرٕ دعا منٛگِو، ییٚتہِ پننٮ۪ن شخصیاتن ہٕنٛدِ خٲطرٕ دعا منٛگِو، ییٚتہِ پننہِ رشتہٕ خٲطرٕ دعا منٛگِو، تتہِ منٛگزیو پتھر پیٚمتہِ امت خٲطرٕ تہِ دعا۔ پروردگارا، یتھ امتس کر عظمت عطا، یتھ امتس کر امن و شانتی عطا، اسہِ دِ فتنہٕ فساد نِش نجات، اسہِ دِ لڑایہِ جھگڑٕ نِش نجات۔ أسۍ کیازِ چھِو تُہۍ وٕنکیٚنس سعادت سمجھان استقبال کرنس اندر؟ أسۍ چھِ تمہِ حدیث مبارکٕکۍ مصداق بنان۔ فرمو، خذوا عنی مناسککم، میانیو امتیو، یِمن عمرہ کرنٕچ، حج کرنٕچ سعادت دیو رب کائنات، تِم ہیٚزیو امیُک مناسک، امیُک طریقہٕ ہیٚچھزیو مےٚ نِش۔ بس یِہوٚے چھِ اسہِ نِش سعادت۔ اکھ ہیٚچھنایہِ أکۍ سُنٛد طریقہٕ، بیٚیہِ سُنٛد طریقہٕ، مگر یتھ جماعتس تہٕ سانٮ۪ن علماہن تہٕ سانٮ۪ن ذمہ دارن چھِ یہِ شان ربن کٔرمٕژ عطا۔ یِم ییٚلہِ تہِ کُنہِ ساتہٕ کلام کرن، یِم ونن پرٛٮ۪تھ کُنہِ کلامس منٛز، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ کِتھ پٲٹھۍ چھُ حج کوٚرمُت؟ ییٚلہِ امیر الحجاج ٲسۍ، ییٚلہِ پانہٕ حج کوٚر، حجۃ الوداع کِس موقعس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، کیازِ اسلام اننہٕ پتہٕ چھِ عمل زٕ چیٖز آسنہٕ سۭتۍ گژھان قبول۔ اسلام چھُو تۄہہِ سارنٕے، یہِ اسلام تہٕ ایمان تھٲیِن محفوظ پروردگار۔ اسلام اننہٕ پتہٕ چھِ زٕ چیٖز لٲزم، یِمو سۭتۍ سٲنۍ ہر کانٛہہ عمل چھِ بارگاہ الہیس اندر قبول گژھان۔ گۄڈٕنِچ کٲم، وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ ییٚلہِ تہِ أسۍ کانٛہہ عمل کرو، اتھ اندر گژھِ اسہِ اکوے چیٖز آسُن، أسۍ چھِنہٕ رٲضۍ کران ذاتِ پاکہِ حضرت اللہ، أسۍ چھِ تسٕنٛدے خوشنوٗدی خٲطرٕ، رضامندی خٲطرٕ یہِ حج کران۔ لہذا ییٚمہِ ساتہٕ أسۍ یہِ اخلاص آسو تھاوان، سانہِ عملہِ چھِ قبولیت بارگاہ الہیس اندر۔ تۄہہِ سارنٕے ماجن، کورٮ۪ن، بُزرگن، جوانن نِش چھِ اسہِ یِہے اُمید، أسۍ چھِنہٕ ہمساین ہاونہٕ خٲطرٕ کینٛہہ، أسۍ چھِنہٕ رشتہٕ دارن ہاونہٕ خٲطرٕ کینٛہہ، أسۍ چھِنہٕ امہِ خٲطرٕ کینٛہہ کہِ پگاہ گژھِ سٲنِس ناوس سۭتۍ یُن لیکھنہٕ حاجی عبدالسلام، حاجی محمد شعبان، حاجی عبدالرحمان۔ أسۍ چھِ امہِ خٲطرٕ، اسہِ چھِ زندگی اندر نشیب و فراز آمٕتۍ پیش، اسہِ چھِ زندگی اندر سہو خطا گٔمٕتۍ، اسہِ چھُ وننہٕ آمُت، من حج، ییٚمۍ حج کوٚر، فلم یفسق، ییٚمۍ نہٕ تتھ اندر فسق و فجور کوٚر، ولا رفث، ییٚمۍ نہٕ تتھ اندر بیہودگی کٔر، تٔمِس چھُ وعدٕ، رجع کیوم ولدت، سُہ چھُ واپس یِوان تیُتھُے زن چھُس پروردگار امے ساتہٕ ماجہِ نِش تولد کران، تِتھے پٲٹھۍ چھُس گۄنہو نِش پاک و صاف کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أسۍ چھِ پننٮ۪ن گۄنہن مغفرت ژھانڈنہِ گژھان تور، بیٚیہِ رُکنہِ اسلامس عملی جامہٕ پہناونہِ گژھان تور۔ اسہِ تہِ چھُ اللہ تعالیٰ کران تِمن اندر شٲمِل، یِمن وننہٕ آو، ادخلوا فی السلم کافہ، پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر دٲخل۔ اسلام چھُ پانٛژن چیٖزن ہُنٛد مجموعہ، تِمن اندر چھُ حج بیت اللہ تہِ اکھ، ییٚمِس ربن یہِ طاقت آسہِ کوٚرمُت عطا، تٔمِس پزِ یہِ رُکُن تہِ نکھٕ والُن۔ یُہُس کٔرِو تُہۍ امہِ خٲطرٕ ربِ کائناتن منتخب۔ یہِ چھُنہٕ پنُن انتخاب، یہِ چھُ انتخاب کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ سارنٕے ہٕنٛدِ خٲطرٕ تھٲیزیو پننٮ۪ن دُعاہن اندر گنجٲیش۔ اجتماعی دُعا چھُ زیادٕ قبول کران پروردگار۔ ییٚتہِ تُہۍ صفا مروہس پٮ۪ٹھ کعبۃ اللہس کُن رویہِ شریف کرنہٕ پتہٕ پننہِ عیال خٲطرٕ دُعا منٛگِو، تتہِ منٛگزیو سارے ملت خٲطرٕ دُعا انشاءاللہ، سارے اُمت خٲطرٕ دُعا انشاءاللہ۔ یِم بے اولاد تِہنٛدِ خٲطرٕ، یِم قرض دار تِہنٛدِ خٲطرٕ، یِم بیمار تِہنٛدِ خٲطرٕ، یِم ہمو تہٕ غمو ژٔٹمٕتۍ تِہنٛدِ خٲطرٕ، یِمن سارنٕے چیٖزن پٮ۪ٹھ ترٛایہِ اکھ بصیرت افروز نظر سون اکھ عالم دین، یِم زن اللہ تعالیٰ ہن علمی بصارت سۭتۍ چھِ مستفیض کٔرمٕژ۔ آپ کے لیے بھی سعادت ہے، ہمارے لیے بھی خوشی کا موقع ہے کہ اللہ نے ہمیں ان جیسے علماء کرام کی صحبت سے مستفید و مستفیض فرمایا۔ اگر کٲنٛسہِ سوال آسہِ، سُہ ہیٚکہِ سوال تہِ کٔرِتھ پننِس عالمس۔ اگر مستوراتن منٛز تہِ، سانیو ہمشیرو منٛز کٲنٛسہِ سوال آسہِ، مخصوص مسائل آسن، تُہۍ ہیٚکِو پننِس عالم دینس کُن رجوع کٔرِتھ۔ لہذا بہٕ زانہٕ منٲسب، بہٕ ہیٚکہٕ نہٕ سٲرسٕے تۄہہِ برونٛہہ کنہِ وضاحت کٔرِتھ۔ یِم اسہِ مہمان خصوصی چھِ، یِمے کرن حج کِس اتھ معاملس اندر تۄہہِ انشاءاللہ کتاب سنت چہِ روشنی اندر مستفید۔ یِمن چھُ ربن یہِ سعادت کٔرمٕژ عطا، یہِ عظمت کٔرمٕژ عطا۔ یِمن چھُ گُن سمندر کو کوزے میں بند کرنا، یہ ہمارا عالم بخوبی جانتا ہے۔ یِمن چھُ اللہ تعالیٰ ہن یہِ سعادت کٔرمٕژ عطا۔ خیر الکلام ما قل ودل، بہترین کلام گوٚو سُہ یُس مختصر تہٕ جامع آسہِ۔ یِہنٛز یۄس ترتیب آسہِ، تربیت آسہِ، تعلیٖم آسہِ، سۄ آسہِ مختصر تہٕ جامع۔ اگر تۄہہِ کُنہِ جایہِ کنفیوجن گژھِ، تُہۍ ہیٚکِو سُہ پننہِ جایہِ نوٹ تہِ کٔرِتھ، امہِ پتہٕ ہیٚکِو پننِس عالمس تُہۍ سوال تہِ پرٛژھِتھ۔ کتابچہ چھُ اسہِ برونٛہہ کنہِ، یہِ تہِ چھُ تُہنٛدِ گایڈٕ خٲطرٕ کٲفی تہٕ شٲفی۔ البتہ ییٚلہِ زبٲنی طور بوزان چھِ، سُہ چھُ یاد روزان۔ انشاءاللہ أسۍ تھاوو اُمید تۄہہِ سارنٕے مُسلمانن نِش، تُہۍ تھٲیِو پوٗرٕ توجہ پننِس عالم دینس کُن۔ یِمن تہِ کرِ اللہ تعالیٰ امیُک اجر عظیم عطا، تۄہہِ تہِ کرِوٕ اجر عظیم عطا، اسہِ تہِ کرِ امیُک اجر عظیم عطا۔ رب العالمین کٔرِن سٲرسٕے ملتس کرنٲیِن زیارت بیت اللہ۔ پروردگار اسہِ کٔرِن ہمو تہٕ غمو نِش آزاد۔ یُس کانٛہہ حٲج صٲب کُنہِ وجہ پریشان آسہِ، نیرنہٕ برونٛٹھٕے کرٮ۪س سۄ پریشٲنی دوٗر۔ پروردگار صحتس تہِ کرٮ۪س برکت، علمس تہِ کرٮ۪س برکت، قوت کرٮ۪س عطا، طاقت کرٮ۪س عطا۔ سفر بنایوٕ انشاءاللہ سہل تہٕ آسان۔ کیازِ أسۍ چھِ سۄ جماعت یِم صُبحن تہٕ شامن چھِ پران ستہِ ستہِ لٹہِ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ اسہِ چھُ ربس پٮ۪ٹھ توکل تہٕ بھروسہٕ، سُے بنایہِ یہِ سون سفر سہل تہٕ آسان۔ البتہ کرو أسۍ یِژٕے گُزٲرِش، اتھ کتابچہس پٔتۍ کِنۍ چھِ تُہنٛدِ محبوب ادارُک تعارُف دِتھ، سُہ گوٚو پنُن مدرسۃ البنات، معہد الہدیٰ لتعلیم البنات، ییٚتہِ وٕنکیٚنس 150 بچی چھِ قریباً عالمہ کورس کران اور قریباً چھِ 36 بچی یِم زن حفظ قرآن کِس کلاسس منٛز وٕنکیٚنس نظرِ چھِ یِوان۔ تہٕ اگر امہِ خٲطرٕ تۄہہِ پننٮ۪ن یارن دوستن تامتھ رسٲیی آسہِ، تِم گژھن اسہِ یہِ مدرسہٕ چلاونس اندر تہٕ بیٚیہِ آسہِ مستقبل قریبس اندر جمعیت اہل حدیث ضلع اسلام آباد کہِ وساطت ییٚمہِ سٲرسٕے ساؤتھ کشمیر خٲطرٕ خوشی مدرسۃ البنین تہِ گژھِ عنقریب شروع انشاءاللہ۔ تہٕ بیٚیہِ آسہِ مستقبل قریبس اندر بابا نصیب الدین غازی چیریٹیبل ہاسپٹلس تہِ انشاءاللہ سنگِ بنیاد۔ تمہِ خٲطرٕ تہِ تھٲیِو تُہۍ پنُن پان ذہنی طور تیار۔ أسۍ مہ پھہلاوو دامن تۄہہِ برونٛہہ کنہِ۔ یِمن خاکن رنگ برنہٕ خٲطرٕ کٔرِو تُہۍ پنُن تعاوُن حتی الوسع پیش۔ رب کٔرِو پننِس رحم و کرمس اندر جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔